آز وٕچھِو تُہۍ، ییٚمہِ ساتہٕ کٲنٛسہِ رِشتہٕ آسہِ ژھانٛڈُن، سُہ چھُ مٔنٛزِم یور وَنان، "اے، یہِ رِشتہٕ حظ چھُ کَرُن فَلٲنۍ جایہِ۔ اے، أمِس کوٗتاہ تَنخواہ چھُ؟ أمِس حظ چھِ 10,000 رۄپیہِ۔" بیٚیہِ چھِنہٕ أمِس اَمہِ بَنان 20,000۔ یہِ اَمہِ کیٛاہ چھُ؟ اَمہِ کیٛاہ چھُ؟ یہِ چھُ حرام، یہِ چھُ رِشوت۔ تہٕ گۄڈٕنیُکُے چیٖز یُس اَسہِ وٕچھُن آسہِ، گۄڈٕنیُکُے چیٖز ییٚمہِ سۭتۍ أسۍ نفس پَنُن بَچاوون، أسۍ گژھو اَتھ نفسَس دیُن حلال رِزق۔ یِہوٚے گوٚو اَتھ نفسَس سۭتۍ عدل کَرُن۔ ظُلمٕچ ڈِفنیشن تہِ وٕچھ اَسہِ، ظُلم کیٛاہ گوٚو تہٕ اور عدل تہِ کیٛاہ گوٚو۔ ظُلم گوٚو اَتھ کِتھ، اَتھ دِمو أسۍ حرام غذا اَتھ نفسَس۔ کیٛازِ اللہ تعالیٰ چھُ ہُتہِ وَنان نفس بچٲیِو۔ وۄنۍ چھِ اَسہِ وٕچھُن کٕم کٕم ذرایع چھِ تِم، ییٚمہِ سۭتۍ اَسہِ سون نفس بچہِ، پَنُن پان بچہِ کَمہِ سۭتۍ؟ نارِ جہنم نِش۔ گۄڈٕنیُکُے چیٖز یُس اَسہِ یاد چھُ تھاوُن، سُہ چھُ یہِ دیُن کہِ اَتھ نفسَس دِمو أسۍ کیٛاہ؟ حلال رِزق۔ اللہ تعالیٰ فرماوان، سورہ مومنونس منٛز اللہ تعالیٰ فرماوان، اللہ تعالیٰ فرماوان، "یا ایھا الرسل"، دَپان، مےٚ ہسا اوس تمام رسولن حُکُم کوٚرمُت، "کلوا من الطیبات"، کھیٚیِو سا کیٛاہ؟ پاک غذا۔ "واعمل صالحا"، پتہٕ کر ژٕ نیک عملہٕ۔ گوٚو گۄڈٕنیُکُے چیٖز یُس اللہ تعالیٰ فرماوان، رسولن کوٚر مےٚ حُکُم، گۄڈٕنیُکُے چیٖز ہسا کوٚر مےٚ تِمن حُکُم، تُہۍ کھیٚزیو کیٛاہ؟ حلال رِزق کھیٚزیو۔ پتہٕ کٔرزیو کیٛاہ؟ نیک عملہٕ۔ گوٚو نیک عملہٕ گژھن قبوٗل تیٚلہِ، ییٚلہِ أسۍ کیٛاہ کرو؟ گۄڈٕنیتھ کھٮ۪مو حلال رِزق کھٮ۪مو، تیٚلہِ گژھن سانہِ عملہٕ قبوٗل۔ اللہ تعالیٰ فرمان، تمام رسولن کیٛاہ اوس مےٚ کوٚرمُت؟ یِہوٚے حُکُم۔ اَمِچ مِثال نِمو أسۍ کہِ یہِ چھُ تیُتھ حساس معاملہٕ کہِ اگرے کٲنٛسہِ آسہِ نا گٲڑۍ أنمٕژ حرامٕچ، یہِ ہیٚکہِ گٲڑۍ کٕنِتھ تہٕ یہِ حرام ہیٚکہِ یہِ، اَمہِ حرام نِش ہیٚکہِ یہِ باز یِتھ۔ أمِس ٲسۍ پَلو حرامٕکۍ، یہِ ہیٚکہِ یِم پَلو نٮ۪بر تہِ کٔڑِتھ۔ أمِس ٲس پراپرٹی حرامٕچ، یہِ ہیٚکہِ دٲرِتھ تہِ ژھٕنِتھ۔ یہِ ہیٚکہِ اَتھ بدل کینٛہہ کٔرِتھ، مگر استعمالس منٛز کَرِ۔ مگر اگر أمۍ سُنٛد جسم اوس نا کَمہِ سۭتۍ؟ حرام کمٲیی سۭتۍ پلیومُت، اَتھ کیٛاہ کَرِ یہِ؟ ییٚمہِ ساتہٕ أمۍ حرام غذا کھیوٚو، أمِس بنیو أنٛدرٕ ماز اَتھ۔ أمِس بنیو اَتھ أنٛدرٕ ہارٹ، اَتھ بنیو أنٛدرٕ ماز، چربی بنہِ، یہِ کِتھ پٲٹھۍ کَڑِ اَتھ نٮ۪بر؟ یہِ ہیٚکہِ، اَتھ چھُنہٕ کانٛہہ ؤتیٖرٕے کِہیٖنۍ۔ تَوَے چھُ اللہ تعالیٰ فرماوان، گۄڈٕنٮ۪تھ کٔرۍزیو کیٛاہ؟ حلال رِزق کھیٚزیو، پَتہٕ کٔرۍزیو کیٛاہ؟ نیک عمل۔ خوٗن تہِ ہیٚکہِ اِنسان بدلٲیِتھ۔ خوٗنَس تہِ کَرِ کینٛہہ اِنسان، اگر أمِس کینسر آسہِ یا بدل کینٛہہ، یہِ وَنہِ مےٚ وَلہٕ خوٗن بدلایہِ، مگر جسمَس ہیٚکہِ نہٕ کٔرِتھ، جسم کَپٲرۍ بدلایہِ؟ تہٕ اللہ تعالیٰ فرماوان، مےٚ ہسا اوس تمام انبیاء کرامن یہِ حُکُم کوٚرمُت، تُہۍ کھیٚزیو کیٛاہ؟ حلال رِزق کھیٚزیو، پاک رِزق کھیٚزیو، واعمل صالحا، پتہٕ کٔرزیو کیٛاہ؟ نیک عملہٕ۔ گۄڈٕنیتھ کھیٚزیو کیٛاہ؟ حلال رِزق۔ صحیح مسلمس اندر چھُ ژوٗرمِس جلدس اندر أتھۍ آیتِ مبارکس تشریح کران۔ حدیث مبارک امام مسلم رحمۃ اللہ علیہ کتاب الزکاتس اندر۔ سُہ فرماوان، ابو ہریرہ کران بیان، رسول اکرم صلی اللہ علیہ وسلمو فرمو، یا ایھا الناس ان اللہ طیب لا یقبل الا طیبا۔ فرمان رسول اکرم صلی اللہ علیہ وسلم فرمو، خداے تعالیٰ چھُ فرماوان کہِ اللہ تعالیٰ چھُ پاک، لا یقبل الا طیبا، سُہ چھُنہٕ قبوٗل کران مگر پاک۔ پاک چیٖز اگر تٔمِس وَتہِ منٛز کرو خرٕچ، سُہ چھُ سُے کران قبوٗل۔ ان اللہ امر المؤمنین، یِہوٚے حُکُم چھُ اللہ تعالیٰ مومنن تہِ کوٚرمُت، بما امر بہ المرسلین، اور پیغمبرن تہِ اوسُن یِہوٚے حُکُم کوٚرمُت۔ فقال، پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمو، اللہ تعالیٰ چھُ فرمان، یا ایھا الرسل کلوا من الطیبات واعملوا صالحا۔ اللہ تعالیٰ ہسا چھُ تمام انبیاء کرامن خطاب فرماوان، یِہوٚے حُکُم اوس تٔمۍ کوٚرمُت تِمن کہِ تُہۍ کٔرِو سا کٲم، پاک حلال رِزق کھیٚیِو، پتہٕ کٔرِو نیک عملہٕ۔ انی بما تعملون علیم، اللہ تعالیٰ چھُ زانان تہِ یہِ تُہۍ کران چھِو۔ مثلاً اگرے تُہۍ حرام رِزقُک، حرام کمٲے ہُنٛد کٔرِو کیٛاہ؟ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خٲرات، اللہ تعالیٰ چھُ تہِ تہِ زانان۔ حلال کٔرِو، اللہ تعالیٰ چھُ تَمیُک تہِ علم۔ فقال یا ایھا الذین آمنوا کلوا من الطیبات، اور ایمان والٮ۪ن تہِ چھُ یِہوٚے حُکُم یِوان کرنہٕ کہِ تُہۍ کھیٚیِو سا پاک، ما رزقناکم، یہِ تۄہہِ مےٚ عطا چھُو کوٚرمُت۔ ثم ذکر رجلا، پتہٕ کوٚر رسول اکرم صلی اللہ علیہ وسلمو أکِس شخص سُنٛد ذِکر، مثال دِژٕکھ، فرمووُکھ، اکھ شخص چھُ یطیل السفر، یہِ چھُ طویل سفرٕ پٮ۪ٹھ آمُت، واریاہ بوٚڑ سفر چھُ أمۍ کوٚرمُت پایدٔلۍ۔ اشعث اغبرہ، أمۍ سٕنٛدِس یُس أمِس مَس چھُ، یہِ چھُ گوٚمُت گوٚبُر آلوٗدہ، اَتھ چھُ کھوٚتمُت مَل پٮ۪ٹھٕ أمِس، أمِس چھِ گرٕد کھٔژمٕژ اَتھ مَستَس، یہِ مَس چھُ أمۍ سُنٛد خراب گوٚمُت۔ اغبرہ، بیٚیہِ کیٛاہ چھُ أمِس، أمۍ سُنٛد یُس یہِ جسم سٲلِم چھُ، یہِ تہِ چھُ گوٚمُت ناپاک، اَتھ تہِ چھِ گرٕد کھٔژمٕژ۔ یمد یدیہ الی السماء، ییٚلہِ ہسا یہِ سفرٕ پٮ۪ٹھ چھُ پکان، چاہے حجس آسیا کتہِ آسیا، أمۍ ہسا تُلۍ پنٕنۍ یِم اتھٕ زٕ چھِ آسمانس کُن تُلان۔ پتہٕ کیٛاہ چھُ ونان؟ یا ربی، یا ربی۔ طویل سفرٕ پٮ۪ٹھ آو، أمِس چھِ گرٕد کھٔژمٕژ کلس تہِ، جسمس تہِ۔ أمۍ سُنٛد جسمس چھِ گرٕد کھٔژمٕژ، یوٗتاہ چھُ أمۍ سفر کوٚرمُت خداے سٕنٛدِ خٲطرٕ، حج کرنہٕ خٲطرٕ چھُ آمُت۔ پتہٕ کیٛاہ چھُ ونان؟ یا ربی، یا ربی، اے خداے، اے خداے۔ اللہ تعالیٰ چھُ دعا کران، مگر رسول اکرم صلی اللہ علیہ وسلم فرموو، مطعمہ حرام، أمۍ یہِ کھیوٚمُت یہِ حرام، و مشربہ حرام، ییٚمۍ چوٚمُت تہِ حرام، وملبسه حرام، یِم أمِس پَلو لٲگِتھ، تِم تہِ حرام۔ وغذي بالحرام، یُس أمۍ سُنٛد جسم پلیومُت، یہِ تہِ حرام۔ فأنى يستجاب لذلك، کِتھ پٲٹھۍ کرِ اللہ تعالیٰ أمۍ سُنٛد دعا قبوٗل؟ گوٚو اَتہِ اَمہِ حدیث تل توٚر یہِ فِکرِ گۄڈٕنیُکُے کَتھ کہِ استجابہٕ دعا، اگر أسۍ دعا چھُ قبوٗل کَرُن، أسۍ کَرو کیٛاہ گژھِ تیٚلہِ کَرٕنۍ؟ حلال رِزق کھیوٚن۔ اَتھ نفسَس چھُ عدل یہِ کَرُن کہِ اَتھ نفسَس گژھو حلال رِزق دیُن۔ اَتھ گژھو کیٛاہ دِنۍ؟ حلال رِزق دیُن۔ یِم أسۍ دعا چھِ آز اکثر چھِ یِوان شِکایت، دعا چھُنہٕ قبوٗل گژھان کِہیٖنۍ۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہِ گۄڈٕنیُکُے چیٖز کہِ اگر أمِس دعا یہِ یژھان دعا گوٚژھ مےٚ قبوٗل گژھُن، أمِس گژھِ آسُن کیٛاہ؟ حلال رِزق۔ حلال رِزق گژھِ أمِس آسُن۔ اَوَے چھِ أسۍ وٕچھان، مےٚ چھُنہٕ یاد پٮ۪وان شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ یا امام بخاری رحمتہ اللہ علیہ، أمِس ییٚلہِ یہِ تھَنہٕ پیوٚو، أمۍ سٕنٛدِ ماجہِ کٔر کٲم، تٔمۍ ژھُن پَنُن مہر یُس أمِس اوس، سُہ ژھُن تٔمۍ کٕنِتھ۔ مہر ییٚلہِ تٔمۍ کٕنِتھ ژھُن، پَتہٕ ہیٚژٕن ژھاوٕج۔ اور سُے ژھاوجہِ ہُنٛد دۄد دیُتُن أمِس ؤلی خۄدایَس۔ دوٚپُن، بہٕ گوٚژھ نہٕ أمِس حرامُک غذا گوٚژھ نہٕ أمِس جسمَس منٛز واتُن کِہیٖنۍ۔ یہِ ٲسۍ تِم تربیتُک وٕچھان۔ تہٕ اللہ تعالیٰ فرمان کہِ کِتھ پٲٹھۍ کَرِ اللہ تعالیٰ أمۍ سُنٛد دعا قبوٗل، حالانکہ یہِ چھُ آمُت کیٛاہ؟ دوٗرِ پٮ۪ٹھ آمُت، مَل چھُ أمِس کھوٚتمُت، یہِ چھُ دعا منٛگان۔ مگر اللہ تعالیٰ چھُ وَنان أمِس کیٛاہ؟ کِتھ پٲٹھۍ کَرٕ بہٕ ژےٚ؟ چون کھیوٚن حرام، چیوٚن حرام، پَلو چٲنۍ حرام، چون جسم حرام، چٲنۍ دعا گژھِ نہٕ قبوٗل کِہیٖنۍ۔ اللہ تعالیٰ فرمان تی کہِ تمام انبیاء کرامن اوس مےٚ یِہوٚے حُکُم کوٚرمُت کہِ تُہۍ کھیٚزیو کیٛاہ؟ حلال رِزق، پَتہٕ کٔرۍزیو کیٛاہ؟ نیک عملہٕ۔ اور سون مقصد چھُ أسۍ گژھو جنتس منٛز دٲخل گژھٕنۍ، چھُنہ؟ قوا انفسکم و اہلیکم نارا۔ اور جنتُک اکھ بوٚڑ بارٕ ذٔریعہٕ چھُ کہِ أسۍ گژھو کمہِ ذٔریعہٕ؟ ییٚلہِ أسۍ عبادت کرو خۄداے سٕنٛز۔ مگر یُس حرام کمٲیی پٮ۪ٹھ آسہِ، حرام کمٲیی ییٚمِس آسہِ، تٔمۍ سٕنٛز عبادت تہِ چھَنہٕ قبوٗل گژھان کِہیٖنۍ۔ صحیح مسلمس اندر چھُ، مسند احمدس اندر چھُ حدیث شیٚیمِس جلدس اندر کہِ نماز تہِ نسا چھَنہٕ قبوٗل أمۍ سٕنٛز گژھان کِہیٖنۍ، یُس یہِ حرام غذا آسہِ کھٮ۪وان۔ ابن عمر رضی اللہ تعالیٰ عنہ بیان کران، فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم فرمو، من اشترى ثوبا ب10 دراهم، ییٚمۍ ہسا لباس پنُن ہیوٚت، پنُن جاکیٹ ہیوٚتُن، پلو ہیوٚتُن، پھٮ۪رن ہیوٚتُن، کٔژن؟ 10 درہمن۔ وفيها دراهم حرام، اتھ منٛز آسہِ 1 درہم حرام۔ 10 درہمن ہیوٚتُن پلو پوشاک پننہِ خٲطرٕ، یِمو 10 درہم منٛز آسہِ 1 درہم اتھ منٛز حرام۔ لم يقبل الله له صلاة، اللہ تعالیٰ چھُنہٕ أمۍ سٕنٛز نٮ۪ماز قبوٗل کران کِہیٖنۍ، أمِس چھِ نٮ۪ماز واپس یِوان۔ اور امہِ پوٚتُس فرمووُکھ، ما دام علیہ، توٚتس تامتھ چھِ أمۍ سٕنٛز یہِ نٮ۪ماز قبوٗل گژھان کِہیٖنۍ، یوٚتس تامتھ یہِ لباس چھُ أمِس لٲگِتھ روزان۔ حرامُک لباس یوٚتس تامتھ أمِس روزِ، توٚتس تامتھ تہِ کرِ أمِس اللہ تعالیٰ کیٛاہ؟ أمۍ سٕنٛز یہِ عبادت قبوٗل، یہِ نماز قبوٗل کِہیٖنۍ۔ کِہیٖنۍ کرٮ۪س نہٕ اللہ تعالیٰ یہِ نماز أمۍ سٕنٛز قبوٗل کِہیٖنۍ۔ اور نہ گژھِ اِنسان جنتس منٛز دٲخل، یُس حرام کمایہِ پٮ۪ٹھ آسہِ پلیومُت جسم۔ بیہقیَس اندر چھُ امام بیہقی رحمۃ اللہ علیہ شعب الایمانس اندر حدیث مبارک اوٚنمُت۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ روایت کران، فرمان، ان رسول اللہ صلی اللہ علیہ وسلم قال، رسول اکرم صلی اللہ علیہ وسلم فرمو، لا يدخل الجنة جسد غذي بالحرام۔ فرمان رسول اکرم صلی اللہ علیہ وسلم فرمو، سُہ جسم، سُہ انسان، سُہ نفس گژھِ نہٕ جنتس منٛز دٲخل کِہیٖنۍ، یُس حرام کمایہِ پٮ۪ٹھ آسہِ کیٛاہ؟ پلیومُت۔ ییٚمۍ حرام آسہِ کھیوٚمُت، سُہ گژھِ نہٕ جنتس منٛز دٲخل کِہیٖنۍ۔ گوٚو اتھ نفسس سۭتۍ گوٚو عدل یہِ کرُن کہِ اتھ نفسس دِمو أسۍ کیٛاہ؟ حلال غذا۔ کیٛازِ انسانس چھُ حرام، ییٚلہِ أمِس حرام، حِرص چھُنہٕ أمِس اتھ کتھِ پٮ۪ٹھ تُلان کہِ ژٕ ان سا وۄنۍ حرام تہِ، ژٕ دِ سا تھپھ تہِ وۄنۍ۔ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم فرموو حدیث مبارکس، انسان ییٚلہِ بٔڑ چھُ گژھان، زٕ خواہش چھِ أمِس روزان نوجوانٕے، اکھ گوٚو مال، بیٚیہِ گوٚو حِرص۔ یِم زٕ چیٖز چھِ أمِس کیٛاہ؟ یِم چھِ أمِس ہمیشہِ روزان جوانٕے، یِم چھِنہٕ بٔڑ گژھان کِہیٖنۍ۔ ترمذیَس اندر چھُ حدیث مبارک، ژوٗرمِس جلدس اندر، کتاب الزہدس اندر، انس بن مالک رضی اللہ تعالیٰ عنہ بیان کران، فرمان، ان رسول اللہ صلی اللہ علیہ وسلم قال، رسول اکرم صلی اللہ علیہ وسلم فرمو، يهرم ابن آدم، ابن آدم چھُ بٔڑ گژھان، ويشب منه اثنان، مگر زٕ چیٖز چھِنہٕ أمِس بٔڑ گژھان، یِم چھِ ہمیشہِ روزان جوان۔ فرمووُکھ، الحرص، حرص، علی العمر، أمِس چھُ آسان حرص، بہٕ گوٚژھُس ہمیشہِ روزُن کیٛاہ؟ جوانٕے۔ بہٕ گوٚژھ نہٕ بٔڑ گژھُن کِہیٖنۍ۔ عمر میں برکت، یہِ چھُ آسان ہمیشہِ کران، میانہِ عمرِ کر سا برکت۔ بیٚیہِ والحرص علی المال، بیٚیہِ چھُ آسان مالس پٮ۪ٹھ تٔمِس کیٛاہ؟ اَمِچ خواہش چھِنہٕ أمِس بٔڑ گژھان کِہیٖنۍ، یہِ چھُ آسان ہمیشہِ مےٚ گوٚژھ مال مال آسُن۔ یہِ ییٚمو ذرایعو یِن، تَمو ذرایعو یِن، مگر مال گژھِ مےٚ آسُن۔ فرمووُکھ، زٕ چیٖز چھِنہٕ أمِس بٔڑ گژھان کِہیٖنۍ۔ اَوَے فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ چھِنہٕ تَتھ پننِس اُمتس پٮ۪ٹھ شرکس منٛز یِم گژھن مُبتلا، مگر یِم کیٛاہ کرن؟ یِم پھسن مالس منٛز۔ یعنی یِم بناون پنٕنۍ خۄداے کٕمن؟ مالس بناون یِم پنُن خۄداے۔ یُس انسان نٮ۪مازِ ٹایم اوس، أمۍ لوگ نٮ۪مازِ ٹایمس تہِ پنُن کار کرُن۔ ٹھیٖک؟ ہورٕ اوس اللہ تعالیٰ آلو کران، حی علی الصلاح، حی علی الفلاح۔ امہِ پتہٕ لوٚگ یہِ کار کرُن۔ أمۍ کُس بنوو پنُن خۄداے؟ أمۍ مون نہٕ خۄداے سُنٛد کِہیٖنۍ، أمۍ کَمیُک مون؟ أمۍ مون کارُک۔ گوٚو أمۍ کُس بنوو پنُن خۄداے؟ کار بنووُن پنُن خۄداے۔ اللہ تعالیٰ چھُ تی فرماوان، دپان رسول اکرم صٲب فرمو کہِ یُس یہِ مال چھُ، یہِ بنیو تۄہہِ کیٛاہ؟ شرک کٔرِو نہٕ تُہۍ، مگر مالس منٛز پھٔسِو تُہۍ، تُہۍ گٔژھِو مالس منٛز گرفتار۔ یُس اَسہِ یہِ مال چھُ، یعنی اکھ اِنسان چھُ، تُہۍ وٕچھِو، اکھ اِنسان، مول چھُنہٕ شامَس نیٚچوِس وَنان، "یہِ مال کَتہِ اوٚنُتھ ژےٚ؟ یِم پونٛسہٕ آے زیٖنِتھ ژےٚ، یِم کَپٲرۍ أنِتھ ژےٚ؟" مٲلِس چھُ آسان غرض اَکوے، مال گژھِ آسُن، سُہ حرام ٲسِن، حلال ٲسِن، تِم چھِ مالَس سۭتۍ وابستہٕ۔ یعنی سون، تُہۍ وٕچھِو، أسۍ چھِ بَچَن تربیت کَران، مگر بَچَن چھِ أسۍ رَچھان، تَتھ چھُ آسان اَکوے مقصد، أسۍ چھِ آسان اَکوے مقصد، أکِس اِنسانَس چھُ دانٛد آسان، ییٚمہِ ساتہٕ یہِ دانٛدَس چھُ بوٚڑ بوٚڑ کَران، أمِس چھُ آسان اَکوے غرض، یہِ دانٛد گژھِ بوٚڑ، یہِ دی مےٚ پَتہٕ کَمٲیِتھ تہٕ بہٕ کھٮ۪مہٕ۔ یِتھَے پٲٹھۍ چھِ سون تصوُر چھُ یِہوٚے۔ أسۍ چھِ پَنٕنۍ شُرۍ رَچھان، مگر کَمہِ خٲطرٕ؟ یہِ بَنہِ پَگاہ اِنجیٖنَر تہٕ ڈاکٹر، تاکہِ اَنہِ کَمٲیِتھ تہٕ بہٕ کھٮ۪مہٕ بِہِتھ پَتہٕ۔ ہُہ غرض چھُنہٕ آسان دیٖنِ اِسلامُک اَسہِ کِہیٖنۍ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو کہِ یِم زٕ چیٖز چھِنہٕ أمِس گژھان بٔڑٕ، یِم چھِ روزان أمِس جوان، مال۔ حرام ٲسِن، حلال ٲسِن، مگر أمِس گژھِ مال آسُن۔ اور یٔڈ تہِ چھَنہٕ أمِس یِوان، یٔڈ تہِ چھَنہٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو بیٚکِس حدیث مُبارکس، اگر أمِس زٕ وادی دِنہٕ یا سۄنچہِ دِنہٕ، یہِ وَنہِ توتہِ مےٚ گژھِ ترٛیٚیِم آسٕنۍ۔ صحیح مسلمس اندر چھِ ترٛیٚیِمِس جلدس اندر حدیث مُبارک، انس بن مالک رضی اللہ تعالیٰ عنہ بیان کران، فرمان، قال، لو ان لابن آدم وادیا من الذهب۔ دپان رسول اکرم صلی اللہ علیہ وسلم فرمو، اگر ابن آدمس یِن اکھ وادی دِنہٕ، اکھ پہاڑ چہِ وادی یی أمِس دِنہٕ کمِچ؟ سۄنٕچ۔ احب ان یکون له وادیان۔ دپان یہِ کرِ خواہش، مےٚ گٔژھ وۄنۍ کٔژ آسنہِ؟ زٕ وادی۔ وۄنۍ گژھن زٕ پہاڑ آسٕنۍ۔ پتہٕ فرماو رسول اکرم صلی اللہ علیہ وسلم فرمو، ولن یملأ فاہ الا بالتراب۔ فرماو، أمۍ سُنٛد یہِ ٲس تہٕ أمۍ سٕنٛز یٔڈ چھَنہٕ یِوان بَرنہٕ، یہِ چھَنہٕ پوٗرٕ گژھان، أمِس چھُنہٕ یہِ حِرص ژَلان کینٛہہ۔ مگر ییٚلہِ یہِ کَتھ منٛز چھُ وَسان؟ قبرِ منٛز۔ ییٚلہِ أمِس یہِ میٚژ چھِ اَتھ منٛز بَران، اَتھ قبرِ منٛز، أمۍ سٕنٛز یٔڈ چھِ یِوان پَتہٕ کَمہِ سۭتۍ بَرنہٕ؟ میٚژِ سۭتۍ۔ اَمہِ پَتہٕ اوس فرمووُکھ، ومن یتوب اللہ علی من تاب، اللہ تعالیٰ چھُ تٔمۍ سُنٛد توبہٕ قبوٗل کران، یُس تٔمِس کُن توبہٕ کرِ، یعنی یُس باز یی پتہٕ اَمہِ نِش، اللہ تعالیٰ چھُ تٔمۍ سُنٛد کیٛاہ کران؟ توبہٕ کران قبوٗل۔ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ فرمان، دپان، اگرے ژٕ خواہش، حرص یہِ ترٛاوکھ، اَمہِ سۭتۍ گژھِ نہٕ چٲنِس یُس تقدیٖرس منٛز آسہِ، نہ گژھِ تتھ کم، نہ گژھِ تتھ زیادٕ۔ تتھ گژھِ نہٕ کمی پیشی کِہیٖنۍ۔ اگرے ژٕ حرص ترٛاوکھ، ژےٚ واتی تیُتُے، یوٗتاہ اللہ تعالیٰ ہن ژےٚ تقدیٖرس منٛز آسی تھوٚومُت۔ مگر ژٕ کر کوٗشش حلال رزق کماونٕچ، صبر کر، حلال رزق کماونٕچ کر ژٕ کیٛاہ؟ کوٗشش۔ ہمیشہِ کر ژٕ کیٛاہ؟ حلال کمٲے یۄس چھِ، أتھۍ کر۔ آز وٕچھِو تُہۍ، ییٚمہِ ساتہٕ کٲنٛسہِ رِشتہٕ آسہِ ژھانٛڈُن، سُہ چھُ مٔنٛزِم یورٕ وَنان، "اے، یہِ رِشتہٕ حظ چھُ کَرُن فلٲنۍ جایہِ۔ اے، أمِس کوٗتاہ تنخواہ چھُ؟ أمِس حظ چھِ 10,000 رۄپیہِ۔" بیٚیہِ چھِنہٕ أمِس اَمہِ ییٚمہِ وَنان 20,000۔ یہِ اَمہِ ییٚمہِ کیٛاہ چھُ؟ اَمہِ ییٚمہِ کیٛاہ چھُ؟ یہِ چھُ حرام، یہِ چھُ رِشوت۔ یَتھ رسول اکرم صٲب فرمو، رِشوت رَٹَن وول تہٕ دِنہٕ وول تہِ دۄنوَے کَتھ منٛز؟ نارَس منٛز۔ یہِ چھُ جہنمس منٛز دۄنوَے۔ کیٛازِ یہِ جسم چھُ آسان کَمہِ سۭتۍ چھُ کمومُت؟ یہِ چھُ آسان پلیومُت کَمہِ سۭتۍ؟ حرام کمایہِ سۭتۍ۔